باتروم یُس مےٚ صحیح پٲٹھۍ اَندَر بَنوو صحیح پٲٹھۍ قٲضی آباد کَنٹراسٹَس منٛز یہِ باتھروٗم 2x4 ٹایل چھِ یَتھ آرام سان وٕچھِتھ. یَتھ فٕلور یَتھ روشَن دانَس چھِ مےٚ بِلکُل تِتھے پٲٹھۍ کوٚرمُت گرٛینایٹ لَگومُت, یَتھ سایڈَس موڈلِنٛگ لَگٲمٕژ, ہیٚکِو تُہۍ آرام سان وٕچھِتھ. دَروازَس تہِ چھِ مےٚ یِتھے پٲٹھۍ لَگومُت. یہِ چھِ یَتھ کَموڈ, یہِ چھِ یَتھ فٕلور, فٕلور چھِ یَتھ تھوڑا بَدل. تُہۍ ہیٚکِو آرام سان وٕچھِتھ. یہِ چھُ مےٚ سپیس دیُتمُت 4 mm, ییٚلہِ تہِ سپیس چھُ یَتھ منٛز یَتھ لَگٲیِتھ بۄکسَس منٛز. یہِ گٔے واش بیسَن, وال ٹایل ہیٚکِو تُہۍ یَتھ بِلکُل گرٛینایٹ یِتھَے پٲٹھۍ لَگٲیِتھ. ہُہ گوٚو محمد الطاف ڈار, یہِ چھُ مے سۭتۍ آسان کامہِ. بیٛاکھ گوٚو نصر اللہ احمد میٖر, یہِ چھُ مے سۭتۍ آسان. کِچَن یہِ چھُ وۄنۍ اَدور ہے. فِلحال